السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پننِس حفظ امانس منٛز۔ آز کرٕ بہٕ تۄہہِ سۭتۍ آب گوشٕچ اکھ آسان ریسِپی شیئر۔ امہِ باپتھ ٲس مےٚ فرمٲیش تہِ آمٕژ۔ دیٖگچس منٛز لوگ مےٚ تقریباً آبس 1.5 لیٖٹر تہٕ اتھ منٛز تروو مےٚ یہِ ماز۔ وۄنۍ تراوٕ بہٕ اتھ نُن چمچہٕ اکھ تہٕ بیٚیہِ اوس یتھ ییٚتٮ۪تھ رُہن تہِ تراوُن۔ چوٗنٛکہِ رُہن چھُنہٕ مےٚ کینٛہہ تہٕ وۄنۍ گوٚو رُہنُک یہِ پوٗس چھُ، بہٕ کرٕ اتھ منٛز یِہوٚے استعمال۔ امہِ پتہٕ تھاوٕ بہٕ اتھ ٹھان بنٛد تہٕ اتھ کھالہٕ بہٕ گرٛٮ۪کہٕ جورٕ۔ کینٛہن مِنٹن گرٛٮ۪کھ کھالنہٕ پتہٕ تُلہٕ بہٕ وۄنۍ اتھ ٹھان تھوٚد تہٕ گۄڈٕنیتھ چھُ مےٚ اتھ وۄنۍ یہِ مل تُلُن تھوٚد، یعنی کہِ یُس اتھ پھوٚس پھوٚس چھُ آسان مازس، وازٕ پٲٹھۍ چھِ اتھ مل ونان، یہِ چھُ مےٚ اتھ تھوٚد تُلُن۔ اتٮ۪ن کٔر مےٚ یہِ پھوٚس تُلنہٕ باپتھ یہِ چایہِ چھٲنۍ استعمال، اتھ منٛز چھِ بالکل اصل پٲٹھۍ یہِ پھٔسِن وۄتھان۔ ییٚتٮ۪ن کرٕ بہٕ یتھ کینٛہہ مسالہٕ ایڈ۔ رۄنٛگ یعنی کہ لونگ دو تین، الائچی چار پانچ، سونف پاؤڈر کا 1 چمچ۔ اردو والیو ٲس ریکویسٹ کٔرمٕژ، اس لیے چھُ پٮ۪وان سارنٕے ہُنٛد دِل رزناوُن۔ اتٮ۪ن تروو مےٚ اتھ بٲدیانہٕ، رۄنٛگ زٕ ترٛےٚ تہٕ سبز ٲلہٕ زٕ ژور پانٛژھ۔ امہِ پتہٕ کوٚر مےٚ یہِ تیٖتِس کالس بویِل، ییٖتِس کالس یہِ ماز سافٹ گوٚو، یعنی کہِ یہِ ماز سیٚنیو۔ امہِ پتہٕ وول مےٚ دیٖگچہِ گگہٕ پٮ۪ٹھٕ بۄن تہٕ یہِ تھاوون فی الحال شیٚہلاوُن۔ یپٲرۍ کِنۍ لٲج مےٚ تٲو گگس بسم اللہ کٔرِتھ۔ مےٚ ٲس چنلہِ پٮ۪ٹھ اکھ آب گوشٕچ ویٖڈیو پرُس تہِ اپلوڈ کٔرمٕژ۔ تتھ منٛز چھُ مےٚ آب گوش بنوومُت بالکل ٹریڈِشنل طریٖقہٕ گوٚو دۄدس پٮ۪ٹھ۔ تہٕ ییٚمِس دلچسپی آسہِ، سُہ ہیٚکہِ سُہ ویٖڈیو تہِ وٕچھِتھ۔ تَمِچ ریسِپی چھِ ڈِفرنٹ۔ وۄنۍ گوٚو، تَمہِ دۄہ تہِ چھِ مےٚ بالکل آسان طریٖقس منٛز سُہ بنٲومٕژ تہٕ أزِچ ریسِپی تہِ چھِ بالکل آسان تہٕ دۄنوٕیو طریٖقو ہٮ۪کو أسۍ یہِ آب گوش بنٲوِتھ۔ یپٲرۍ کِنۍ ترٛٲے مےٚ تیٖلس پٮ۪ٹھ گنٛڈٕ تہٕ یِم چھِ مےٚ کرٕنۍ گولڈن براوُن۔ ییٚتٮ۪ن کرٕ بہٕ تۄہہِ یہِ کتھ تہِ گوشہِ گُزار زِ یِمو مےٚ نُسخہٕ چھِ مٔنٛگمٕتۍ، تِمن سۭتۍ کرٕ بہٕ نُسخہٕ تہِ شیئر۔ وۄنۍ گوٚو، زٕ ترٛےٚ ویٖڈیو چھِ تھوڑا اہم پہمتھ، یِمن منٛز نیرِ نہٕ گیپ کینٛہہ۔ ییٖتِس کالس مےٚ گنٛڈٕ کٔرۍ فرٛاے، تیٖتِس کالس گوٚو یہِ ماز تہِ ہنا ٹھنڈٕ۔ وۄنۍ پھِر مےٚ یتھ چھانہِ منٛز یہِ ماز ہن تہٕ اتھ کوٚڑ مےٚ یہِ رس چھانہِ۔ امہِ پتہٕ لاگن بہٕ یہِ دیٖگچہِ گگس تہٕ بسم اللہ کٔرِتھ ترٛاوٕ بہٕ یہِ رس ہن اتھ منٛز۔ یہِ رس چھُ سۄکھوُشُن تہٕ أتھۍ منٛز لگوو مےٚ یہِ پوڈرِ دۄد۔ تقریباً ترٛوو مےٚ اتھ یہِ اکھ پیالہٕ پوڈرِ دۄد۔ وۄنۍ چھِ اتھ دینہِ سۭتۍ خوٗب چھوپ دیُن تیٖتِس کالس، ییٖتِس کالس اتھ گرٛٮ۪کہٕ زٕ ژور کھسن۔ تُہۍ ییٚلہِ ٹراے کٔرِو، تُہۍ وٕچھِو پانے اتھ دۄدس ما چھِ لمس ومس روزان یا کانٛہہ پرابلم ما چھِ اتھ گژھان۔ بالکل چھِ سپیشل آب گوش بنان۔ مےٚ کوٚر تۄہہِ سۭتۍ آب گوش بناونُک شارٹ کٹ طریٖقہٕ شیئر۔ یُس رس ہن اتھ درٛایہِ، أتھۍ منٛز بنوو مےٚ دۄد، تِکیازِ وۄنۍ اگر الگ آبس منٛز دۄد بناوو، پتہٕ چھُ اتھ واریاہس کالس پاکھ دیُن، ییٖتِس کالس سُہ پتہٕ ژمراوُن پیٚیہِ، تیٖتِس کالس آسہِ اسہِ یہِ آب گوش کھیوٚمُت تہِ۔ یتھ سٹیجس پٮ۪ٹھ چھِ اتھ یِوان کھوٗپرٕ تہٕ کاجوٗ تہِ ایڈ کرنہٕ۔ مےٚ چھِ نِمٕتۍ پانٛژھ شےٚ کاجوٗ تہٕ بیٚیہِ چھُ مےٚ نِمُت پیٖسِتھ کھوٗپرٕ۔ أسۍ ہٮ۪کو اتھ منٛز ثوبوٗت کھوٗپرٕ تہِ استعمال کٔرِتھ۔ مےٚ چھِ وۄمید زِ تۄہہِ کھسہِ یہِ ریسِپی ٹارِ تہٕ تُہۍ تہِ کٔرِو ٹراے تہٕ کومنٹ باکسن منٛز دِیِو فیٖڈ بیک تہِ۔ یپٲرۍ کِنۍ تُل مےٚ اَمہِ چھانہِ منٛز پھلہِ پھلہِ یہِ ماز دٔنِتھ تہٕ اَتھ درٛاے یِم سٲری مسالہٕ نٮ۪بر، ثوبوٗت مسالہٕ یِم مےٚ اَتھ ترٛٲومٕتۍ ٲسۍ تہٕ بیٚیہِ یُس مےٚ اَتھ یہِ رُہن پوٗس تہِ اوس ترٛوومُت، یہِ تہِ درٛاو اَتھ نٮ۪بر۔ دۄدَس چھِ مےٚ دیوٗن تہِ تھوٚومُت منٛزٕے تہٕ اَتھ چھَس بہٕ دینہِ سۭتی کھلَن کھلَن تہِ دِوان۔ وۄنۍ ترٛاوٕ بہٕ یہِ ماز ہن اَتھ دۄدَس منٛز۔ اَمہِ پَتہٕ دِمو اَتھ بیٚیہِ پاکھ ہن۔ چوٗنٛکہِ کُنہِ ساتہٕ چھِ أسۍ بٮ۪مارَس خٲطرٕ آب گوش بَناوان یا کانٛہہ بُزرگ چھِ تمنا کران زِ مےٚ دِتو آب۔ وۄنۍ اگر نہٕ تِم پوڈرِ دۄد پسنٛد آسَن کران یا ویان آسٮ۪کھ نہٕ کینٛہہ، تہٕ تِمن دیٖتو تُہۍ گوٚو دۄدَس پٮ۪ٹھ بَنٲیِتھ تِتھَے کٔنۍ، یِتھ کٔنۍ مےٚ اَکھ ریسِپی چھِ شیئر کٔرمٕژ، آب گوشٕچ ریسِپی۔ سُہ چھِ مےٚ بالکل بَنٲومٕژ گوٚو دۄدسٕے پٮ۪ٹھ، یُس میانہِ چینلہِ پٮ۪ٹھ اپلوڈ چھِ کٔرِتھ۔ وۄنۍ چھِ مےٚ یِمن فرٛایڈ گنٛڈن پیسٹ بَناوُن۔ یِم دَگَکھ بہٕ پوٗرٕ، یِمَن گژھِ مٔہیٖن گژھُن۔ یِم ہٮ۪کوکھ أسۍ مِکسَرَس منٛز تہِ پیٖسِتھ۔ وۄنۍ گوٚو، نیٛامہِ منٛز پیٖسٕنۍ چھِ سون ٹرٛیڈِشنَل طریٖقہٕ۔ پاورُک محتاج چھُنہٕ پٮ۪وان روزُن کینٛہہ۔ ییٚمہِ ساتہٕ مرضی گژھِ، تَمہِ ساتہٕ چھِ نیٛامہِ منٛز کانٛہہ تہِ چیٖز ہٮ۪کان أسۍ پیٖسِتھ۔ اگر پرٛان آسہِ ایویلیبٕل، أسۍ ہٮ۪کو ییٚتٮ۪تھ پرٛانُکُے پیسٹ اَتھ منٛز استعمال کٔرِتھ۔ یَپٲرۍ کِنۍ وٕچھتو، اَمہِ منٛز تُج مےٚ اَکھ رَژھِ ہنا تہٕ یہِ ترٛٲو مےٚ اَتھ آب گوشَس۔ اَمہِ پَتہٕ دِژ مےٚ اَتھ کھَلنہٕ زٕ ژور تہٕ وۄنۍ چھُ مےٚ اَتھ سۭتۍ یہِ گٮ۪و کاشوٕ اَکھ تہِ ایڈ کَرُن تہٕ وازوان ریسپِیَن منٛز چھُ گٮ۪و یِوان ضروٗری یوٗز کَرنہٕ۔ اَمہِ پَتہٕ دِموس بیٚیہِ کھَلنہٕ زٕ ژور، کھَلَن کھَلَن تھاووس جٲری تاکہِ یہِ لارِ نہٕ ژٔکِس کینٛہہ، تِکیٛازِ یہِ پوڈرِ دۄدُک آب گوش چھُ موٚٹ موٚٹ گژھان۔ اَتھ چھُ کریٖمی ٹیکسچر یِوان تہٕ یہِ چھُ ہٮ۪کان ژٔکِس لٲرِتھ۔ وازٕ چھُ اَتھ آب گوشَس منٛز کھنٛڈ تہِ استعمال کران۔ وۄنۍ اگر تۄہہِ مرضی آسہِ، تُہۍ ہیٚکِو پَتہٕ اَتھ ٲخرَس پٮ۪ٹھ کھنٛڈ چمچہٕ تہِ ترٛٲوِتھ۔ وۄنۍ گوٚو، أسۍ ییٚلہِ گَرِ چھِ بَناوان، أسۍ چھِنہٕ کھنٛڈ دار کران پَسنٛد کینٛہہ، یہِ چھُ ویسے میوٗٹھ گژھان۔ تیٖتِس کالَس آو آب گوش تہِ تیار تہٕ یہِ وول مےٚ گَگہٕ پٮ۪ٹھٕ بۄن۔ بسم اللہ کٔرِتھ شیرُن وۄنۍ یہِ آب گوش یَتھ بانَس منٛز۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو آب گوشَس کیٛاہ چھُ کریٖمی ٹیکسچر آمُت۔ وۄنۍ کھٮ۪مہٕ بہٕ بَتہٕ تہٕ بہٕ کَرٕ آب گوشَس ٹیسٹ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ سۭتۍ یہِ خاص انفارمیشن تہِ شیئر زِ انشاء اللہ الرحمن یِنہٕ وٲلِس ویڈیوَس منٛز کَرٕ بہٕ تۄہہِ سۭتۍ پوشہِ ہَنٛد پنٛنِس گَرَس منٛز وۄپداونَس مُتعلِق تفصیٖلی کَتھ تہٕ سۭتی کَرٕ بہٕ انشاء اللہ الرحمن تۄہہِ سۭتۍ أبجہِ ہٕنٛز ریسپی تہِ شیئر۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر یُس اَسہِ یِمہٕ نعمتہٕ چھِ نوش کرناوان۔ اَتھ کٲشرِس وازوانَس چھُ زَن اللہ تعالیٰ تورَے لذت بخشان۔ ماشاء اللہ، ماشاء اللہ، آب گوش چھُ سٮ۪ٹھٕے مَزٕدار گوٚمُت، اَتھ کیٛاہ وَنُن چھُ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ اگر تۄہہِ سٲنۍ أزِچ ویڈیو ٹارِ کھٔژ، ویڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن سٲنۍ چینل سبسکرایب تہٕ یِمو نہٕ وٕنیُک تام سون فیس بُک پیج چھُ فالو کوٚرمُت، تِم کٔرۍتَن فیس بُک پیج فالو۔ انشاء اللہ الرحمن یِمو نٔیِس ویڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو اَکھ ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔